تۄہہِ کیٛاہ حظ چھُو ناو؟ فاروق احمد شاہ. یہِ مکان چھِ حظ تُہُنٛد؟ اہن حظ. یَتھ کیٛاہ یَتھ گامَس ناو؟ سیبُک حظ. یہِ کَمہِ سۭتۍ پیوٚو یہِ مکان؟ یہِ حظ پیوٚو, اَسہِ حظ کَرے گورمٮ۪نٛٹَس اَمہِ برونٛہہ تہِ أتی, أسۍ حظ چھِ مین روڈ اَتَتھ سڑکہِ پٮ۪ٹھ دَباو واریاہ کینٛہہ اَسہِ مکانَس, تہٕ اَسہِ کٔرِو حظ بۄن بَس ییٚمیُک کینٛہہ بَسَن صوٗرت, اَسہِ حظ چھُنہٕ پانَس گُزارٕ کِہیٖنۍ, تہٕ اَسہِ حظ وَنیو یِمَن اَسہِ کٔرِو کینٛہہ بَسَن صوٗرتہ یُتھ أسۍ بیٚکِس جایہِ گژھو, ییٚتٮ۪تھ سڑکہِ ہِنٛز تہٕ تٔہٕنٛدِ ٹرٛیفکُک دَباو, یورٕ نہ حظ چھُنہٕ زینُن تیوٗت کینٛہہ. کَمہِ سۭتۍ پیوٚو, کَمہِ سۭتۍ یہِ مکان؟ دَباو حظ چھُ راتَس حظ چھُ پَکان زیادٕ ڈِپَر یَتھ کٲفی میٚژِ دَباو چھُ زَبردَس, دۄہَس راتَس چھُ اَسہِ ٹرٛیفِک چالو. اَمہِ برونٛہہ تہِ حظ دیُت یہِ مطلب درخاست اَسہِ, اَتھ کوٚر نہٕ گورمٮ۪نٛٹَن کانٛہہ تَوجوٗ, تِم حظ کٔرۍ کَتھٕے زَن حظ زانٲنی, مطلب تٔمۍ تہِ حظ وٕچھ واریاہ لَٹہِ. کٔژِ بَجہِ پیوٚو یہِ مکان؟ یہِ حظ پیوٚو لگ بگ لگ ساڑٕ کاہ گوٚو یہِ مطلب یہِ دَوا یَتھ. تُہۍ کُس گَرٕ چھُو یَتھ منٛز؟ بٲے وارٕنۍ بَس, بیٚیہِ مول موج؟ اہن حظ بٔڑٕ مول موج اہن حظ, بیٚیہِ لۄکٕٹۍ بَچہِ, خان بَچہِ حظ. وۄنۍ کیٛاہ چھُو تُہۍ یَژھان لاسٹَس؟ أسۍ حظ چھِ گورمٮ۪نٛٹَس ہٮ۪وان کیٚنٛہہ, اَسہِ چھُنہٕ کانٛہہ سہارَے اَمہِ وَغٲر گژھو کوٚت, أسۍ چھِنہٕ مطلب اَمہِ وَغٲر سہل, اَسہِ چھِ لۄکٕٹۍ بَچہِ, کَرو کیٛاہ, أسۍ چھِ کَران موٚزوٗرۍ, موٚزوٗرۍ پٮ۪ٹھ کیٛاہ کَرو أسۍ؟ ہَتہِ لَٹہِ ووٚن اَسہِ تِمَن مطلب تَنہٕ پٮ۪ٹھ, اَتھ حظ چھِ کاکَس تہِ گٔمٕتۍ, تِمو دوٚپ کینٛہہ کَمپٕلیٖٹ کَرو, کینٛہہ کَرو, کینٛہہ نہٕ کِہیٖنۍ ٹوٹلی کینٛہہ, دوٚپُکھ أسۍ حظ اَنو یَتھ یورٕ روڈ بَڑاوان بَڑاوان, مگر یَتھ گوٚو نہٕ ٹوٹلی حظ کِہیٖنۍ, یَتھ چھُنہٕ کانٛہہ ٹٮ۪نشَنٕے مطلب تُلان یِم گورمٮ۪نٛٹ.